اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ راتھ مۄکلو اسہِ سبق پٔرِتھ اچھے بچے، چونکہ آز چھِ اَمِکۍ کینٛہہ سوالات، بیٚیہِ مُشکِل الفاظ۔ آز سمجھو تہٕ کرو أسۍ یِمے۔ گۄڈٕنیتھ چھُ نمبر 1، پڑھیے اور سمجھیے۔ پڑھیے اور سمجھیے۔ نمبر 1، کوڑا دان۔ یہِ سمجھو مےٚ تۄہہِ راتھ تہِ۔ کوڑا دان، کوڑا رکھنے کا ڈبہ، یتھ منٛز سُہ مٹیٖریل چھِ أسۍ ترٛاوان یُس نہٕ اَسہِ ضروٗرت چھُ پٮ۪وان کینٛہہ۔ مثلاً، مٮ۪وَن ہٕنٛدۍ چھِلکہٕ آسن، سبزی ہٕنٛدۍ چھِلکہٕ آسن، یا بیٚیہِ کانٛہہ سُہ چیٖز آسہِ یُس نہٕ اَسہِ ضروٗرت آسہِ کینٛہہ، تَتھ چھِ وَنان کوڑا دان۔ تراشنا، تراشنا میٖنٕز گوٚو کاٹنا، ژَٹُن۔ یِتھَے پٲٹھۍ چھُ سوچیے اور بتائیے۔ پیارے بچو، یہِ سمجھو مےٚ تۄہہِ راتھ تہِ، تہٕ وۄنۍ آے اَتھ بارَس منٛز اَسہِ یِم سوال۔ بہٕ وَنہٕ تۄہہِ سوال، مےٚ چھِ اُمید تۄہہِ آسہِ پتہ یِہِنٛدۍ جواب۔ اچھے بچے پھلوں کے چھلکے کس میں ڈالتے ہیں؟ اچھے بچے پھلوں کے چھلکے کس میں ڈالتے ہیں؟ اچھے بچے پھلوں کے چھلکے کوڑے دان میں ڈالتے ہیں۔ یِم اصل شُرۍ آسن، تِم ہسا چھِ پھلن ہٕنٛدۍ چھِلکہٕ کوڑا دانس منٛز جمع کران یا ترٛاوان۔ سوال نمبر 2، اچھے بچے کیسے کپڑے پہنتے ہیں؟ دپان، اصل بچہِ تِم کِتھۍ سا پلو چھِ لاگان؟ اَمیُک جواب چھُ، اچھے بچے صاف ستھرے کپڑے پہنتے ہیں۔ یعنی اصل بچہِ ہسا چھِ صاف سُتھرٕ کپرٕ لاگان۔ یِتھے پٲٹھۍ چھُ سوال نمبر 3، مثال دے کر الفاظ بنائیے۔ پیارے بچو، تۄہہِ چھُو یِم برونٛٹھ تہِ پوٚرمُت۔ یتھ أسۍ دُ حرفی جوڑ چھِ ونان، سے حرفی جوڑ چھِ ونان یا چار حرفی جوڑ چھِ ونان۔ تۄہہِ چھُ یہِ سمجھ آمُت، یہِ کِتھ پٲٹھۍ چھِ بناوان، چاہے الگ الگ آسہِ یا رلٲوِتھ آسہِ۔ اَمِچ ترتیٖب کِتھ پٲٹھۍ چھِ، یہِ چھُ تۄہہِ آلریڈی سمجھمُت۔ وٕنکیٚنَس چھُ اَسہِ مثال دے کر الفاظ بنائیے۔ مثال کے طور پر اَسہِ چھُ گۄڈٕنِچ بے پلس الف پلس لام۔ بے پلس الف پلس لام، یہِ گوٚو بال۔ ڈال پلس الف پلس لام، یہِ گوٚو ڈال۔ لام پلس الف پلس لام، لال۔ میٖم پلس الف پلس لام گوٚو مال۔ جیٖم پلس الف پلس لام گوٚو جال۔ یِتھے پٲٹھۍ وَنہٕ بہٕ بیٚیہِ اکھ زٕ لفظ، سیٖن پلس الف پلس لام گوٚو سال۔ خاے پلس الف پلس لام گوٚو کھال۔ یِتھے پٲٹھۍ چھُ سوال نمبر 4، مثال دے کر حروف الگ الگ کر کے لکھیے۔ یعنی یِم ہسا چھِ مثال بۄن کَنۍ دِتھ، یِم ہسا چھِ حرف یِہِنٛدۍ الگ، یِم چھِ رلٲوِتھ، یِم چھِ الگ الگ لیکھٕنۍ۔ نمبر 1، صبح۔ یِتھ پٲٹھۍ ییٚکیٛاہ ییٚتٮ۪تھ چھُ مےٚ بنوومُت تۄہہِ صبح۔ صود پلس بے پلس ہاے گوٚو بچو صبح۔ یِتھے پٲٹھۍ چھُ دوٚیِم بچے، بے پلس جیم پلس بوٚڑ یے گوٚو بچے۔ یِتھے پٲٹھۍ چھُ صاف، صود پلس الف پلس لام گوٚو صاف۔ شام، سوری، صاف، صود پلس الف پلس فے گوٚو صاف بچو۔ شام، شیٖن پلس الف پلس میٖم گوٚو شام بچو۔ روز، ریو پلس واو پلس زے گوٚو روز بچو۔ یِتھَے پٲٹھۍ چھُ پوٗنٛژِم سوال اَسہِ، نوٹ بُک میں لکھیے، یعنی یُس تۄہہِ نوٹ بُک چھُو بناوان، تَتھ پٮ۪ٹھ لیکھِو سا بچہ، بچے، اچھا، اچھے، لمبا، لمبے، چھوٹا، چھوٹے، بوٹا، بوٹے۔ یِتھے پٲٹھۍ چھُ بچو سوال نمبر 6، پھلوں اور سبزیوں کے نام الگ الگ ڈبوں میں لکھیے۔ یِتھ پٲٹھۍ سمجھاو بہٕ تۄہہِ، یِم چھِ ڈبہٕ بناوٕنۍ۔ أکِس جایہِ چھُ تھاوُن پھل، بیٚکِس چھِ تھاوٕنۍ سبزیاں۔ پھلس منٛز گٔے سیب، سبزین منٛز گٔے گاجر۔ یِتھے پٲٹھۍ چھُ بیٚکِس ڈبس منٛز بناوُن ناشپاتی، ناشپاتی۔ سبزین ہٕنٛدِس ڈبس منٛز چھُ بناوُن ٹماٹر۔ یہِ چھُ سبزی ہُنٛد ناو۔ یِتھے پٲٹھۍ چھُ اَسہِ خربُزہ، خربُزہ۔ یِتھے پٲٹھۍ لیکھو سبزین ہُنٛد ناو موٗلی۔ پیارے بچو، یِتھے پٲٹھۍ چھُ اَسہِ لیکھُن الگ الگ ڈبن منٛز۔ مثلاً سیب چھُ، یہِ گوٚو یہِ ہسا یہِ پھل، گاجر چھِ، یہِ چھِ سبزی، خربوزہ یہِ چھُ پھل، موٗلی چھِ سبزی، انگوٗر چھِ پھل، آلو چھِ سبزی، شلغم چھِ سبزی، ناشپاتی چھِ یہِ ہسا یہِ پھل، بینگن چھِ سبزی، کیلہٕ چھُ پھل، ٹماٹر چھِ سبزی، ساگ چھُ سبزی۔ یِتھے پٲٹھۍ چھِ یِم ڈبہٕ بناوٕنۍ، یِمن چھِ پننہِ کاپی پٮ۪ٹھ الگ الگ لیکھٕنۍ سبزین ہٕنٛدۍ ناو تہٕ بیٚیہِ پھلن ہٕنٛدۍ ناو۔ یِتھ پٲٹھۍ سپدیو سون یہِ أزیُک ٹاپک اند۔ صُبحس پرو أسۍ نوٚو ٹاپک، انشاءاللہ تعالیٰ۔ صُبحس کرو بیٚیہِ مُلاقات۔ خدا حافظ۔